تاجدٲری زانو مرد صغیر و کبیر ہٕنٛدۍ نام بنام حاجات روا۔ الہی خداوندا، أسۍ چھِ باب الحوائج موسیٰ ابن جعفر علیہ الصلوۃ والسلام، حاجت مندن ہٕنٛدۍ حاجات تھاو روا، حاضرینن ہٕنٛدۍ حاجات تھاو روا۔ الہی خداوندا، أسۍ چھِ سید الساجدین امام زین العابدین علیہ الصلوۃ والسلام، یتھ مجلس اندر کانٛہہ بیمار، یتھ علاقس منٛز کانٛہہ بیمار، یُس بیمار دار التماس کوٚرمُت۔ الہی خداوندا، سارنٕے کرو شفائے کلیہ عطا۔ الہی خداوندا، سون امام کر تہٕ سانہِ اہل ظہور۔ یار سۭتۍ کٔرِو گۄناہ گار تہِ قبول۔ علی فاطمۃ الزہرا سلام اللہ علیہا۔ زٕ مرتبہ آواز بلند صلوات۔ خدا کٔرِنۍ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ ییٚتہِ عالِ محشرس کُنُے وٲے ندا۔ ؤٹِو أسۍ آیہِ۔ باب، مےٚ تہِ گٔنٛڈۍ کُنی۔ مےٚ دیُت دُنیاہَس شام۔ ہے عزادارو، دَپان امام زین العابدین علیہ السلام گژھان اکھ سوال۔ دَپان یا امام، ژےٚ کَتھ باسے ساروی کھۄتہٕ زیادٕ ظُلُم؟ دَپان امام زین العابدین علیہ السلام گژھان اوس صرف کران شام، شام۔ مےٚ دیُت دُنیاہَس شام، اوٗنٹَس کٔرِتھ سوار۔ گنجبت آسان بیٖب ہٮ۪تھ شیٖر خوار۔ اَسہِ ٲسۍ لایان تٲزیانہٕ، پٔکِو ؤلۍ ؤلۍ۔ دَپٮ۪س ییٚلہِ جناب زینب گٔیہِ لاچار، بے کسی بُڈھس ودان یی نا۔ پننہِ صحت سلامتی خٲطرٕ، یہِ نذرِ نیاز قبوٗل گژھنہٕ خٲطرٕ، سٲنۍ ادنیٰ غلٲمی قبوٗل گژھنہٕ خٲطرٕ آوازِ بلند صلوات۔ اتے فاطمہ زہرا سلام اللہ علیہا صلوات۔ یا اللہ۔ چھُسَے قرآن تہٕ اہلِ بیت شفیع۔ بیٚیہِ تعزیت۔ ییٚمہِ امام حسینہِ تعزیت چھِ بٲگۍ۔ بانی عزا چھِو تُہی۔ ذٲکِر تۄہہِ عزادارن خٲطرٕ دعا کران۔ یِم امام حسین نہِ تعزیت۔ خدایا، دلٕکۍ تمنا۔ آز چھُ یِہوٚے امام مظلوم۔ آز آسہِ وَدان زار زار۔ اما أسۍ وَنوس، یا امام، سون یہِ انتظار تہِ کٔرۍتو ختم۔ أسۍ تہِ وٕچھو یِمو گۄناہ گار چشمو کینٛژھا۔ ما کوٗتاہ دلٕکۍ تمنا بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ ذٲکِر دَپان، دِلٕکۍ تمنا نیٖرِتھ۔ مےٚ چھِ دِلَس منٛز ارمان واریاہ۔ اما یِمن ارمانن ہُنٛد سارنٕے ہُنٛد مُدعا کیٛاہ چھُ؟ دِلٕکۍ تمنا نیٖرِتھ۔ صافٕے۔ خدایا، دِلٕکۍ تمنا نیٖرِتھ۔ أسۍ تہِ وٕچھہو عالم۔ أسۍ تہِ وٕچھو تمام دِلن ہُنٛد، تمام تمنا ہُنٛد مُدعا۔ کیٛاہ سون امام کٔرتن سانہِ عہد ظہوٗر؟ تسٕنٛدِ دیٖدار سۭتۍ گژھن یِم گۄناہ گار چشمو پُرنوٗر۔ دِلٕکۍ تمنا نیٖرِتھ، نیٖرِتھ۔ اما بیٚیہِ کُس دُعا منٛگان یہِ مرضی سۭتۍ؟ رنٛگہٕ رنٛگہٕ خالقہ شفیعنا۔ شیشہ پیشہ اصغر صغیرس۔ شیشہ پیشہ اصغر صغیرن، شاہ حسین کبیرن۔ صغیر لۄکٹٮ۪ن ونان، کبیر بڑٮ۪ن ونان۔ اما جوانن ہٕنٛدِ خٲطرٕ کیٛاہ کوٚرمُت؟ اگر نہٕ تکلیف گژھِ، یہِ ہٮ۪مو بر زبان ودان ودان۔ اما کُس ووٚنمُت شفیع؟ بیٚیہِ چھی شفیع تس شاہ۔ شاہ اکبر۔ یِمن چشمن۔ کُس لولہٕ گوٚبُر؟ دارِ پھٹوُن۔ لولہٕ گوٚبُر علی اکبر علیہ الصلوۃ والسلام۔ بیٚیہِ چھی شفیع تس شاہ۔ بیٚیہِ کُس یاد آمُت أمِس سانہِ کلامس؟ کٔمِس شفیع اَنان؟ خدایا، بیٚیہِ چھی شفیع چھۄکہٕ لتن۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ تُہۍ دِیِو گۄڈٕ پَتھر۔ بہٕ وَنہٕ نہٕ توٚتام نہٕ دِیِو پَتھر۔ خۄدایا، بیٚیہِ چھُے شفیع چھۄکہٕ لَتان حضرت سُنٛد۔ تُہۍ بِہِو نا پَتھر۔ تۄہہِ چھو ترٛیٚیِم سیٖٹ۔ رسوٗلِ خۄدا۔ رنٛگہٕ رنٛگہٕ خالقَس شفیع۔ اما أسۍ اَنو خالقَس شفیع۔ أسۍ وَنوس، خۄدایا، بیٚیہِ چھی شفیع چھۄکہٕ لَتان۔ رۄپیہِ چھِ نیران۔ اما وۄنۍ ییٚمۍ سُنٛد واسطہٕ چھُ مےٚ دیُتمُت، اما اَمہِ برونٛٹھ منٛگو خۄدایَس، خۄدایا، اگر یَتھ مجلِس منٛز کانٛہہ بٮ۪مار یا کانٛہہ بٮ۪مار، کانٛہہ آمُت بٮ۪مار دارَس ترٛٲیِتھ گَرِ، دوٚپمُت چھُس، آز چھِ شہادت جناب فاطمۃ الزہرا سٕنٛز۔ وَلہٕ بہٕ گژھے فاطمۃ الزہرا سمکھٕنہِ، بہٕ منٛگے تٔمۍ سٕے جٲنۍ شفاعت۔ الہی خداوندا، کُلِ مومنیٖنن بخش شفاعت۔ یتھ مجلس منٛز کانٛہہ بٮ۪مار دار، کانٛہہ بٮ۪مار، الہی خداوندا، سارنٕے کرُکھ شفاء کلی عطا۔ اما یہِ کُس دعا موٚنگمُت، یہِ ؤنۍزیو حظ، ییٚمۍ سُنٛد آز دۄہ چھُ چۄپہٕ لگہِ دٮ۪د پھٔٹِتھ۔ خدایا، بیٚیہِ چھے شفیع چۄکہٕ لگہِ۔ مہراج شفیع، ییٚمِس ضربے پہلو چھُ آز لڑان۔ بیٚیہِ چھے شفیع چۄکہٕ لگہِ۔ اما وۄنۍ تٔمۍ سُنٛد واسطہٕ دِوان خۄدایَس، وۄنۍ تٔمۍ سُنٛد واسطہٕ دِوان، مےٚ بَنہِ اکھ، بہٕ وَنہٕ ہا یہِ سوٗر ؤنِتھ، اما وۄنۍ کٔمۍ سُنٛد واسطہٕ دیُتمُت؟ وۄنۍ دیُتمُت تٔمۍ سُنٛد واسطہٕ، ییٚمِس مالہِ نِش تمام گوٚو، ییٚمِس باین تاراج کوٚرُکھ، یۄس ارکان باین ہٕنٛز خانہٕ موج بیٚنہِ ٲس۔ اما وۄنۍ کٔرۍزیو نرِ جناب زینبس دیٖزیو تسلی۔ خدایا، بیٚیہِ چھے شفیع زینب۔ پتھر۔ بِہِو پتھر۔ رنگہٕ رنگہٕ چھِ پھیران۔ بیٚیہِ چھِ شبیٖر زینب۔ أمِس کیٛاہ غرض بنٛگنس؟ یہِ کیٛازِ رنٛگہٕ رنٛگہٕ شفیع اَنان خالقس؟ خۄدایا، مدفن سون کربلا۔ علی سلام روٗمن۔ صبر سون، صبر سون۔ یِم زٕ دُعا منٛگہٕ، بہٕ گژھٕ مصائبن۔ اما یہِ کُس دُعا منٛگان نیازِ سۭتۍ؟ ییٚمہِ ساتہٕ رنٛگہٕ رنٛگہٕ خالقس ووٚن شفیع۔ بہٕ وَنَے بیٚیہِ بَلاے لَگَے سُہ وَنَے۔ مدفن سون کربلا۔ بہٕ کرٕ یِم زٕ دُعایہِ خٲر، بہٕ پرٕ مصائبٕکۍ کینٛہہ مِصرٕ، تِکیازِ یہِ چھےٚ سۄ بیٖب، ییٚمِس خٲطرٕ فرماونہٕ آو، "لولاک لما خلقت الافلاک۔" مےٚ ہیوٗ حقیٖر کیٛاہ سمجھِ مرتبے جناب فاطمہ الزہرا سلام اللہ علیہا۔ اما گۄڈٕ یِم زٕ دُعا، یہِ کُس دُعا؟ خۄدایا، بیٚیہِ چھِ شفیع تہٕ ہدیتے۔ وۄنۍ آوارے کانٛہہ یتیٖم مت گژھِ۔ صبر سون۔ تُہۍ چھِو زانان، آز چھِ شہادت۔ شیشہِ کربلا۔ کمہِ حالہٕ رنجنٲوٕکھ جناب فاطمۃ الزہرا سلام اللہ۔ اگر تواریخ وٕچھو، ییٚمہِ ساتہٕ رحمت للعالمین ییٚمہِ دُنیا درٛاے، مصیبت آیہِ تَنے جناب فاطمۃ الزہرا۔ بابس ٲسِس نہٕ دِوان وَدنہٕ تہِ۔ تُہۍ چھِو زانان، ییٚمہِ ساتہٕ دربار تہِ ووت، سۄے فاطمۃ الزہرا سلام اللہ۔ بعض لیکھان 4 گھنٹہٕ، کینٛہہ لیکھان 6 گھنٹہٕ، کینٛہہ لیکھان 9 گھنٹن تھٲوٕکھ استاد جناب فاطمہ۔ دپان ییٚمہِ ساتہٕ فاطمۃ الزہرا خانہ نبوت، خانہ امامت منٛز درٛایے، ییٚمہِ ساتہٕ دربار اوسُس اَژُن، دپان ییٚمہِ ساتہٕ دربار منٛز واپس درٛاے، دپان گرِکیو تہِ پرزنٲو نہٕ فاطمۃ الزہرا سلام اللہ علیہا۔ ضعیف ٲس گٔمٕژ جناب فاطمۃ الزہرا سلام اللہ علیہا۔ تواریخ گواہ، خبر کُس ظلم اوس جناب فاطمۃ الزہراہس کوٚرمُت، کم مصیبت ٲسۍ جناب زہراہس پیمٕتۍ، یِمو سۭتۍ بُڑے جناب فاطمۃ الزہرا۔ بہٕ وَنہٕ، یہِ پرٛژھِو تُہۍ تواریخس پانے، کٔمۍ کیٛاہ کوٚر۔ اوا، ییٚمہِ ساتہٕ جناب فاطمۃ الزہراہس، دپان ییٚمہِ ساتہٕ باب گُزریو، دپان ییٚمہِ ساتہٕ رحمت للعالمین درٛاے ییٚمہِ دُنیا، دپان اکھ بٲے اوکُت آے، بنٛد آیہِ تھاونہٕ جناب فاطمۃ الزہرا۔ مصیبتن پٮ۪ٹھ مصیبت فاطمۃ الزہرا۔ اما دپان ودان ٲس آسان دۄہ تہٕ راتھ جناب فاطمۃ الزہرا، صدیقۃ الکبریٰ۔ مےٚ آسہِ بارہا ووٚنمُت، اما وٕنکٮ۪س وَنہٕ بیٚیہِ، تِکیٛازِ مےٚ چھِ ییٚتٮ۪ن واریاہ ہمسِن گژھان نظرِ۔ تۄہہِ آسہِ بوٗزمُت، مولا اوس بارہا وَنان عبدالرحمن ابن ملجمس، اے ملجم، ژٕ کَرہَکھ میٛانہِ کورِ یتیٖم۔ ابن ملجم اوسُس وَنان، مولا، ژٕ کِژھ کَتھ چھُکھ وَنان؟ ژٕ کِژھ حظ کَتھ وَنان؟ بہٕ کیٛازِ کَرَکھ؟ دوٚپنَس، اے ملجم، وقت واتہِ، ژٕ کَرَکھ یہِ بدکارانہ قتلِ عام۔ اگر تُہۍ سام ہیٚیِو مولا سٕنٛز اَتھ کَتھِ، أمۍ کیٛازِ ووٚن یہِ؟ اِنسانَس چھُ روزان کینٛژَن چیٖزَن ہٕنٛز تربیت، تَتھ منٛز چھُ اَکھ اہم کردار آسان أکِس مٲلِس ماجہِ سُنٛد۔ ییٚمہِ ساتہٕ یہِ بچہِ کینٛژھا بوٚڑ چھُ گژھان، تَمہِ پتہٕ چھُس حوالہٕ کران بیٚیِس اُستادس، یُس علم چھُس ہیٚچھناوان، ییٚمِس أسۍ وَنٲنی چھِ، یہِ چھُ دوٚیِم مول۔ اما ییٚمہِ ساتہٕ عبدالرحمن ابن ملجم چھُ وَنان جناب فاطمۃ الزہرا۔ ییٚمہِ ساتہٕ عبدالرحمن ابن ملجم اوس وَنان آسان مولاہس، مولا، تُہۍ کِژھ حظ کَتھ چھِو یہِ وَنان؟ زانان ٲسۍ مولا عبدالرحمن سُنٛد اُستاد کُس، عبدالرحمن ابن ملجم کٔمۍ سُنٛد شاگرد چھُ۔ مےٚ چھُنہٕ وٕنکٮ۪س ذہنس منٛز یِوان پوٗرٕ ناو کینٛہہ، البتہٕ معاذ ابن کیٛاہ تام چھُس ناو۔ تٔمۍ سُنٛد شاگرد چھُ عبدالرحمن ابن ملجم۔ یہِ چھُ سُہ گۄڈٕنیُک شخص یُس پانس ونان اوس، بہٕ چھُس اصحاب رسول۔ اکھ بُزرگ اوس، اما تۄہہِ چھُو پَے أمۍ کیٛاہ کوٚر؟ ییٚمہِ ساتہٕ جناب فاطمۃ الزہرا گرٕ پتہٕ ٲس گژھان، اے، مےٚ نہ چھُنہٕ وۄنۍ کِہیٖنۍ نہٕ ضوٚرَتھ، مےٚ چھُنہٕ وۄنۍ کِہیٖنۍ نہٕ ضوٚرَتھ، اما یُتُے دیٖتو گوٲہی، یہِ ؤنۍتو، یہِ چھُ رسوٗلِ خۄداے سٕنٛز کوٗر۔ یُتُے ؤنۍتو، یہِ چھُ رسوٗلِ خۄداے سٕنٛز کوٗر۔ اما جناب زہراہس ٲسۍ کینٛہہ نفر بے نقاب کرٕنۍ۔ تِمن منٛز اوس یہِ اکھ ماز۔ ییٚمہِ ساتہٕ دپان أمۍ سٕنٛدِس دروازس پٮ۪ٹھ گٔیہِ جناب فاطمۃ الزہرا، دپان ییٚمہِ ساتہٕ ماز درٛاو، دوٚپنس، "اے ماز، میٲنِس حقس منٛز دِکھ نا گوٲہی؟" دوٚپنس، "یا زہرا، بہٕ زانکھ۔" دوٚپنس، "مےٚ اگر نہٕ زانکھ، رسوٗلِ خۄدا زانہن نا؟" دوٚپُن، "رسوٗلِ خۄدا چھُ وۄنۍ نہ زانان، ژٕ چھُکھ تٔمۍ سُنٛد وَنان، بہٕ چھُس تٔمۍ سُنٛد اصحاب۔" دوٚپنس، "کُس گوٚو رسوٗلِ خۄدا؟ بہٕ زانن نہٕ رسوٗلِ خۄدا تہِ کِہیٖنۍ۔" یہِ بغاوت گٔے تَنے پٮ۪ٹھ۔ اگر نہٕ یہِ بغاوت تہِ گژھِ ہے، کربلا تہِ گژھِ ہے نہٕ کینٛہہ۔ اما جناب فاطمۃ الزہرا ٲس آسان زارٕ زارٕ دۄہ تہٕ راتھ ودان پننِس بابس پتہٕ۔ اما کمہِ حالہٕ ٲس آسان ودان جناب فاطمۃ الزہرا؟ تٔمۍ رنٛگہٕ ووٚد تیٚلہِ فاطمن بابس۔ اکھ سٲیِل سوال کران۔ اما سوال کیٛاہ چھُس کران؟ یا امام، ؤنۍ تو ییٚمہِ فاطمۃ الزہراہس؟ اما کیٛاہ کوٚرُکھ جناب فاطمۃ الزہراہس؟ ادٕ کوٚرہس منع۔ صبر چھُ وَنُن۔ ادٕ کوٚرہس منع ودنس، آیہِ نِش شاہس خاص غلام۔ دوٚپہس، یا شاہ، ٲسۍ تن ودان دۄہس، راتس گٔے آرام۔ دوٚپُس، یا شاہ، وۄنۍ ٲسۍ تن جناب فاطمۃ الزہراہس ؤنۍتو، دۄہس آسہِ ودان، راتس گٔے تن کران، أسۍ چھِ گژھان بے آرام۔ دپان ییٚمہِ ساتہٕ جناب فاطمۃ الزہرا، دپان ییٚمہِ ساتہٕ وۄنۍ راتس چھِ ودان، دپان مدیٖنٕکۍ لوٗکھ گٔے بیٚیہِ بے قرار۔ دپان بیٚیہِ آیہِ، دوٚپہس، یا علی، وۄنۍ ؤنۍتوس، أسۍ چھِنہٕ ہٮ۪کان دۄہس کٲم کٔرِتھ اَمہِ ودنہٕ سۭتۍ کینٛہہ، وۄنۍ ؤنۍتوس راتسٕے ودُن۔ دپان آیا جناب فاطمۃ الزہرا ٲس ییٖژاہ بڑِ ودان، مدیٖنٕکۍ لوٗکھ گٔے بے قرار۔ دپان نہ، شاید آسہِ نہٕ فاطمۃ الزہراہس اکھ تہِ علی مرتضیٰ بوزان۔ اما ییٚمہِ ساتہٕ اوٚش ٲس ہاران، ملٲیِک ٲسۍ گِریہ کران۔ یِہنٛدِ صدہو سۭتۍ مدیٖنٕکۍ لُکھ ٲسۍ بے قرار گژھان۔ ضربِ پہلو چھُ للوان جناب فاطمہ۔ دپان بیٚیہِ آیہِ علی مرتضیٰ۔ دوٚپہس، یا شاہ، وۄنۍ ٲسۍ تن راتس ودان، دۄہس ہیٚتن قرار۔ اما ییٚمہِ ساتہٕ ضربِ پہلو چھُ لوٚگمُت جناب فاطمۃ الزہرا، تُہۍ چھِو زانان، تسبیح تہِ چھَنہٕ ہٮ۪کان ٲسمٕژ فاطمۃ الزہرا کٔرِتھ۔ اما ییٚلہِ ذٲکرن چھُ ووٚنمُت، فاطمۃ الزہراہن تُلہِ اَتھٕ۔ خدا بہتر زانان۔ یۄس نہٕ تسبیح ہیٚکہِ کٔرِتھ، تٔمۍ کِتھ کٔنۍ آسن بارگاہِ الہیس منٛز اَتھٕ تُلمٕتۍ؟ اما شاید ما آسن حضرت فضہ سُنٛد سہارٕ نیوٗمُت۔ فضہ، مےٚ چھُ دعا منٛگُن، میٲنۍ یِم اَتھٕ رَٹھ بارگاہِ الہیس منٛز۔ ضربِ پہلو چھُ لوٚگمُت جناب زہرا۔ حضرت محسن چھُ شہیٖد گوٚمُت۔ اما یہِ کُس دعا لوٚگُن؟ بہٕ کرٕ أکِس أکِس کورِ مٲلِس آلو، یِم رٹن تھر۔ جناب فاطمۃ الزہرا، جناب رسول خدایس۔ اما یہِ کیٛاہ ٲس منٛگان جناب فاطمۃ الزہرا؟ ادٕ ٲس سۄ دعا کران وٕچھان۔